أمِس بچس چھِ 60 پٮ۪ٹھ 70 لچھ رۄپیہِ لگان۔ جمعہس پٮ۪ٹھٕے یوت نہٕ کینٛہہ، ہے صدقہٕ دِیِو، خٲرات دِیِو، زکوٰۃ دِیِو، ییٚمِس یہِ آسہِ۔ یُس یہِ میٲنۍ آواز بوزِ جموں کشمیر کیو مسلمانو منٛز، اکاؤنٹ نمبر آسِوٕ دِتھ، یِتھ پٲٹھۍ پٔتمہِ تٔمِس بچی تہٕ بچس کوٚروٕ مدد، ییٚمِس بچس متعلق تہِ کٔرزیو 3 دۄہن منٛز 60 لچھ رۄپیہِ جمع۔ قومس نِش چھُم اُمید انشاءاللہ 60وے لچھ رۄپیہِ گژھن 3 دۄہن منٛز جمع۔ قومس نِش چھم وۄمید، رۄب بچایوٕ ژلہ بارِ نِش، آفات و بلیاتو نِش۔ یِہُنٛد سورُے خاندان چھُ 3 رٮ۪تو پٮ۪ٹھ اشک آلود، آب دیدہ۔ أمۍ سُنٛد مول دۄہس ودان، موج ودان، بیٚنہِ ودان۔ صداے حق ییٚتہِ باقین ہٕنٛز کھالان چھُ، ییٚلہِ أمِس أسۍ چھِ حُکم کران، یہِ تہِ چھُ واریاہ کٲم کران۔ یتھ تہِ شیر آیہِ تہٕ پوٚر آیہِ، یتھ کلپہِ اور أمِس بچہٕ سٕنٛدِس حقس منٛز دارِ یہِ تہِ قومس دامن۔ مےٚ چھِ پوٗرٕ وۄمید، نٔیِس جمعہس منٛز گژھٕ بہٕ ییٚتھۍ پیٖڑِس پٮ۪ٹھ یہِ وننس منٛز گژھُن کامیاب۔ یِم 60 پٮ۪ٹھ 70 لچھ أمِس لگان ٲسۍ، تِم گٔے جمع۔ دٔپِو انشاءاللہ، تِم گٔے جمع۔ نٔیِس جمعہس گژھٕ بہٕ ییٚتھۍ پیٖڑِس پٮ۪ٹھ یہِ خوشخبری قومس بوزناوُن۔ أمِس بچہٕ سُنٛد یہِ مُراد گٔے پوٗرٕ۔ سانٮ۪ن بچن تہٕ اہل و عیالس بچایہِ یِتھیو بٮ۪ماریو نِش پروردگار۔